السلام علیکم دوستو، نبی کائنات صلی اللہ علیہ وسلم سُنٛد فرمان بوزناوٕ بہٕ تۄہہِ آز بہٕ یتھ ویڈیو کلپہِ منٛز، یُس تۄہہِ ضروٗری آز بوزُن چھُ اور پنٕنۍ فیملی تہِ تام تہِ واتنٲیزیو اور باقین تہِ واتنٲیزیو یہِ ویڈیو کلپ۔ أکۍ شخصن کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، اسہِ ؤنِو حض بہتریٖن عمل اکھ، ییٚمہِ عملہِ سۭتۍ أسۍ جنتس گژھو۔ نبی کائنات صلی اللہ علیہ وسلمو فرمو، شرارت مہ کر کینٛہہ اور یِہوٚے چھے ژےٚ جنتٕچ وتھ۔ نبی کائنات صلی اللہ علیہ وسلمو فرمو پننٮ۪ن یارن منٛز، او میانیو یارو، پہلوان کس ونان؟ صحابہ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، یُس حض واریاہ بہادُر آسہِ، یُس کٲنٛسہِ گِرایہِ، تٔمۍ سٕے حض ونان چھِ پہلوان۔ نبی کائنات صلی اللہ علیہ وسلمو فرمو، أمِس چھِنہٕ ونان پہلوان کینٛہہ، بلکہِ پہلوان گوٚو سُہ، ییٚمِس شرارت کھسہِ اور تتھ پٮ۪ٹھ کرِ قابوٗ۔ نبی کائنات صلی اللہ علیہ وسلمو فرمو اتہِ سۭتی، جہنمس چھُ اکھ دروازٕ، امہِ دروازٕ یی نہٕ کٕہٕنۍ ترٛاونہٕ، سوائے اکھ یی امہِ دروازٕ ترٛاونہٕ، اکھ گوٚو سُہ ییٚمۍ ناراض آسہِ کوٚرمُت خدا، اور بیٚیہِ گوٚو سُہ ییٚمِس شرارت آسہِ کھوٚتمُت اور پتہٕ آسہِ یہِ شرارت پوٗرٕ کوٚرمُت۔ فرمان سۭتۍ توٚر اسہِ یہِ فکرِ، اگر اسہِ شرارت کھسہِ اور پتہٕ چھِ اسہِ یہِ شرارت کنٹرول کرُن، قابوٗ کرُن، کیونکہ أمۍ سٕے متعلق چھِ گارنٹی دِژمٕژ جناب محمد رسول اللہ صلی اللہ علیہ وسلمو۔ اگر کٲنٛسہِ صحابن خلاف یا نبی کائنات صلی اللہ علیہ وسلمس خلاف یا کُنہِ تہِ رنگہٕ اسلامس خلاف آسہِ ونان اور تٔمِس سۭتۍ کرو شرارت، مگر یہِ چھِ اسہِ مدِ نظر تھاوُن، أمِس کوٚر اسہِ شرارت، مگر اتھ شرارتس منٛز تہِ گژھِ نہٕ اسہِ خدا تہٕ خدایس رسول صلی اللہ علیہ وسلم ناراض گژھُن کینٛہہ۔ بہرحال، انشاءاللہ الرحمن، أسۍ کرو یتھ فرمانس پٮ۪ٹھ عمل۔ نٔیِس ویڈیوس تام کٔرِو انتظار۔ السلام علیکم۔